अल्हम्दुलिल्लाह सलातु वस्सलामु अला रसूलिल्लाह व अला आलिहि व अस्हाबिहि व मवाला। अज़ीज़ तलबा व तालिबात, चूँकि आज ओस मौसम नासाजगार और आज हेक न अस पन्निस क्लासस मज वातित दरस तदरीस के हवाले, चूँकि अजुक दरस गछ न अस मिस गछुन, इसलिए करो अस कोशिश अस तुलो फ़ायदे सोशल मीडिया और सोशल मीडिया के ज़रिए करो अस दरस रिकॉर्ड तो पत करो तुम इंशाअल्लाह गरस अंदर कोशिश ये दरस समझनिच। किताब तुह निश मौजूद, इसलिए मे उम्मीद कि तुम पढ़ो यह दरस सतर बसतर। कबल कि यमो नईस दरसस कुनत करो पन्निस प्रानिस दरसस अख रिपीट तो अख सरसरी नजर त्रो पन्निस ओत्र किस दरसस कुनत। अस पढ़ो ओत्र ईमान कत वन लुगतन तो इस्तिलाहन। लुगतन वन तस्दीक तो इस्तिलाही तौर ईमानस यह तारीफ यवान करने कौलुम बिल लिसान व अतिकादुम बिल क़ल्ब व अमलुम बिल जवारिह यज़ीदु बित ताअति व यनकुसु बिल मासियह। ईमान वनान ज़बान सत इकरार करुन, दिल सत एतिकाद थाउन, जवारिह यानी आज़ाओ सत अमल करें। तो यह ईमान इताअत करने सत हुरान, तो यह ईमान मासियत तो नाफरमानी करने सत कम गसान। तो यह ईमानिश तारीफ अहल सुन्ना वल जमात निश। चूँकि अस पढ़ो ओत्र किस दरसस अंदर यमन तमाम कथन यम यथ तारीफस मज वन यमन अल्लाह ताला सदि कुरान मज दलील मिलान। यानी यम पन्ने तरफ कंस बनामित यह तारीफ कंस पन्ने तरफ बनेम, बल्कि यह अल्लाह ताला सदि कलाम मजे अखज यवान करने। अल्लाह ताला फरमावन कूलू आमन्ना बिल्लाहि व मा उनज़िला इलैना। अल्लाह ताला फरमावन तुम ऐसो वनान, तुम वनियो आमन्ना बिल्लाह कि अस उन ईमान अल्लाह तालास पे व मा उनज़िला इलैना बे कैसा अस नाजिलाव करन। तो अम साहिब किताब अखज करान कि यह ईमान यह ज़बान सत इकरार कर, ज़बान सत ज़रूरी इकरार कर। तवे वो अल्लाह ताला कूलू आमन्ना बिल्लाह। यानी अगर कह शख्स दिलस मज योत ईमान आसि और ज़बान पे आस सह वनान कह, तो ज़बान सत वन तह ज़रूरी। सह गो एक्सेप्शनल कह शख्स जुस खोचान आस ईमान अनस मज और पता सह ईमान इजहार करान जे सत कह, सह इज़तरारी हालत। मगर उमूमन ज़रूरी कि अख इंसान गि इजहार करुन, इजहार ईमान करुन, यह गि कलिमुक इजहार करुन, यह गि कलिमे तय्यबा पढ़ुन, यह गि कलिमे शहादत पढ़ुन, तो यह ईमानस अंदर शामिल। इथे पे यह गि दिल सत इकरार करुन। अमिच दलील अल्लाह ताला सुन यह कौल वलम्मा यदखुलिल ईमानु फी कुलूबिकुम। यह अल्लाह ताला सूरह हुजरातस मज फरमोमुत तिमन अराबियन हंद खतर यम अरब आय और यमो इस्लाम अन्याव, यमो इस्लामुक कलिम पर्याव तमो इस्लाम सभी दाखिल। और पत वोन तिमन अल्लाह ताला कि वन साव न तुहंदन दिलन मज ईमान कह। क़ालतिल अराबु आमन्ना, अरब हसा वन अस ओन ईमान। वलाकिन कूलू असलमना, अल्लाह ताला वोनुक ना तुम वनियो आमन्ना, तुम वनियो असलमना, अस हसा ओन इस्लाम। वलम्मा यदखुलिल ईमानु फी कुलूबिकुम, वन हसा तुहंदन दिलन मज ईमान चामुत, तुहंदन दिलन मज ईमान दाखिल गोमुत कह। यानी यम सात इंसान इस्लाम अनान अम पे तमिस अमल कर ईमान हासिल करने खतर, इसलिए दिल सत मानुन, दिल सत मानुन तो जे सत यह कलिम पढ़ुन, यह ज़रूरी ईमानस मज। इथे पे वो कि वह अमलुम बिल जवारिह यानी आज़ाओ सत अमल करें। आमाल ईमानस मज दाखिल गसान, आमाल ईमानस मज दाखिल गसान। अत अल्लाह ताला सुन यह कौल दलील वमा कान अल्लाहु लियुदिअ ईमानकुम। अल्लाह ताला कर न तुहुंद ईमान ज़ाये, यानी सलातकुम इला बैतुल मक़दिस। चूँकि तुम मे वोनमुत कि मुसलमान गोडन मदीना यथ कैंचन गोडन रेतन 16-17 रेतन तम बैतुल मक़दिसस कुनत कबिल जानित नमाज परान। मगर चूँकि रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम हंस ख्वाहिश कि तिहुंद कबिल गोस आसुन काबतुल्लाह। तो चूँकि अल्लाह ताला कर यह ख्वाहिश पूर, तो अल्लाह ताला बनो यहुंद काबतुल्लाह, यहुंद कबिल बनो काबतुल्लाह। तो पत कोर अल्लाह ताला यह आयत नाजिल क़द नरा तक़ल्लुब वजहिक फ़िस्समा फ़लनुवल्लियन्नक क़िबलतन तरदाहा। रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम बार बार पानी नज़र शरीफ तम
आसमानस कुन तुलान यानी दुआ ٲسۍ करان और दपान ٲسۍ दुआ ٲسۍ करان اے اللہ میون قبلہٕ گوٚژھ آسُن کعبۃ اللہ. اللہ تعالیٰ ہن فرمووُکھ کہِ اللہ تعالیٰ ہن کوٚر تُہُنٛد دعا قبوٗل یا رسول اللہ صلی اللہ علیہ وسلم. وۄنۍ پھِرِو تُہۍ پَنُن چہرٕ شریٖف تہٕ تُہۍ ؤنِو پنٛنٮ۪ن صحابن تہِ تِم تہِ پھِرن پَنٕنۍ چہرٕ تِم پھِرن تِم کعبۃ اللہس کُنتھ. اَمہِ پتہٕ لٔج یِم زن مُسلمان ٲسۍ صحابہ ٲسۍ یِمن لٔج فِکر کہِ یۄس وٕنِس تانۍ اَسہِ نٮ۪ماز پٔر یہِ نٮ۪ماز کوٚت گٔے, اَتھ نٮ۪مازِ کیٛاہ کرو أسۍ, یہِ نٮ۪ماز گٔیا قبوٗل کِنہٕ نہ. اَتھ نٮ۪مازِ کوٚر اللہ تعالیٰ ہن ناو ایٖمان, اَتھ نٮ۪مازِ کوٚر اللہ تعالیٰ ہن ناو ایٖمان. اَوے چھِ أسۍ وَنان کہِ ایٖمانس منٛز ہسا چھِ عمل تہِ دٲخل. یعنی یُس شخص کلمہٕ پرِ یہِ گژھِ دِلہٕ سۭتۍ تہِ اقرار کرُن تہٕ یہِ گژھِ عملہِ سۭتۍ تہِ ہٲیِتھ دیُن کہِ اَمہِ سۭتۍ چھُس با ایٖمان. اگر نٮ۪ماز پانٛژھ أمِس فرض چھِ یہِ گژھِ نٮ۪ماز پانٛژھ پرُن, اگر رمضانچہِ روزٕ چھِ یہِ گژھِ رمضانچہِ روزٕ دَرُن, یہِ گژھِ حج کرُن, یہِ گژھِ زکات دیُن, باقٕے اِسلامی ارکان یِم چھِ تِم یا اِسلامچہِ کامہِ یِم چھِ تِم گژھِ یہِ کرُن. تہٕ ییٚتٮ۪تھ کوٚر اللہ تعالیٰ ہن یِہنٛزِ تتھ نٮ۪مازِ ایٖمان ناو یۄس یِمو شُرہن سدہن رٮ۪تن پریے بیت المقدسس کُن. اللہ تعالیٰ فرموو وما کان اللہ لیُضیع ایٖمانکُم, اللہ تعالیٰ کرِ نہٕ تُہُنٛد ایٖمان ضایہِ, یعنی تُہنٛز نٮ۪ماز کرِ نہٕ اللہ تعالیٰ ضایہِ یۄس تۄہہِ بیت المقدسس کُن پٔروٕ. گوٚو یہِ آیت چھِ دٔلیٖل کہِ عمل چھِ ایٖمانس منٛز دٲخل گژھان. تہٕ یِتھٕے پٲٹھۍ چھِ نبی صلی اللہ علیہ وسلمن ہُنٛد سُہ مشہوٗر حدیٖث یُس زن صحیح حدیٖث چھُ, تِمو فرموو الایٖمان بِضع وسبعوٗن شعبہ اعلاها قول لا اله الا الله وادناها اماطة الاذى عن الطريق والحیاء شعبة من الایٖمان. رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ ایٖمانس چھِ 70 کھۄتہٕ زیادٕ شاخ. بِدعُن چھُ ونان, اوترٕ کریو مےٚ أکۍ بچن سوال کہِ بِدعُن کیٛاہ حظ چھُ ونان, مےٚ ونیٛاس بہٕ ونہٕ بیٚیِس درسس منٛز تہٕ بہٕ چھُس تٔمِس ونان کہِ بِدعُن چھُ ونان 3 پٮ۪ٹھ 9 تانۍ, 3 پٮ۪ٹھ 9 تانۍ. یہِ چھُ عربن ہُنٛد اکھ عدد اکھ تہٕ یتھ منٛز تِم صرف تہٕ 3 پٮ۪ٹھ 9 تانۍ ٲسۍ مُراد نِوان. یعنی أسۍ ہٮ۪کو وۄنۍ ؤنِتھ بِدعُن وسبعوٗن گوٚو 71 تہِ 73 تہِ 74 تہِ 75 تہِ 76 تہِ 77 78 تہٕ 69 تانۍ. یہِ ہٮ۪کو أسۍ ؤنِتھ کہِ ایٖمانس چھِ 73 شاخ, ایٖمانس چھِ 74 شاخ, ایٖمانس ہٮ۪کن 75 شاخ, ایٖمانس ہٮ۪کن 77, ایٖمانس ہٮ۪کن 68, ایٖمانس ہٮ۪کن 69 یعنی 79 شاخ تہِ ٲسِتھ. تہٕ غرض چھُ اَسہِ وَننُک یہِ کہِ ساروی کھۄتہٕ اعلیٰ تریٖن شاخ یُس چھُ ساروی کھۄتہٕ اعلیٰ تریٖن لٔنٛڈ یۄس چھِ اَمہِ ایٖمانٕچ سُہ گوٚو لا الہ الا اللہُک اقرار کرُن, یعنی کلمے طیبہُک اقرار کرُن. تہٕ یہِ چھُ زبٲنۍ سۭتۍ. و ادناہا اماطة الاذى عن الطریٖق, و ادناہا یعنی ساروی کھۄتہٕ یُس زن ادنا چھُ یعنی ثوابو اعتبار یعنی فضیٖلت اعتبار یُس زن ساروی کھۄتہٕ ادنا چھُ سُہ گوٚو کہِ وتہِ پٮ۪ٹھ تکلیٖف دہ چیٖز ہٹاوُن. اگرے وتہِ پٮ۪ٹھ تکلیٖف دہ چیٖز آسہِ سُہ چھُ ہٹاوُن, یہِ چھُ ایٖمانٕچ دٔلیٖل, یہِ چھِ عمل, یعنی یہِ چھِ عمل گژھان ایٖمانس منٛز دٲخل, یہِ چھِ اَمِچ دٔلیٖل. والحیاء شعبة من الایٖمان, تہٕ یُس زن حیا چھُ حیادٲری چھُ یہِ چھُ ایٖمانُک شعبہٕ اکھ, یہِ چھِ دِلٕچ عمل, یعنی یہِ تہِ چھِ اکھ عملہ اکھ. بوٗزِو تُہۍ کہِ یُس یہِ حدیٖث شریٖف چھُ اَتھ منٛز تہِ چھُ اَسہِ ثٲبت سپدان کہِ ایٖمان چھُ قول یعنی اقرارُن باللسان, تہٕ ایٖمان چھُ اعتقادُن بالقلب, تہٕ ایٖمان چھُ عمل بالجوارح. یِتھٕے پٲٹھۍ فرموو رسول اللہ صلی اللہ علیہ وسلمو اَسہِ أکِس حدیٖث شریٖفس منٛز من رأى منكم منكرا فليغيره بيده فإن لم يستطع فبلسانه فإن لم يستطع فبقلبه وذلك أضعف الإيمان. تہٕ حدیٖث شریٖفٕچ تخریٖج چھِ بۄن کَنہِ دِتھ فرموو رسول اللہ صلی اللہ علیہ وسلمو اگر ہسا تۄہہِ منٛز کٲنٛسہِ شخصن کانٛہہ غلط کٲم وٕچھ, مُنکر چھِ وَنان پرٛٮ۪تھ کُنہِ غلط کامہِ, فليغيره بيده سُہ بدلٲیِن سا تتھ پننہِ اَتھٕ سۭتۍ, سُہ بدلٲیِن سا تتھ پننہِ, یعنی اگر تٔمِس طاقت آسہِ تیوٗتاہ ایٖمانٕچ لیول آسہِ تٔمِس کہِ سُہ ہیٚکہِ تتھ مُنکرس اَتھٕ سۭتۍ بدلٲیِتھ, یعنی پانہٕ ہیٚکہِ سُہ تتھ بنفسِ نفیٖس گٔژھِتھ, فِزِکٔلی ہیٚکہِ سُہ تتھ مُنکرس بدلٲیِتھ. فإن لم يستطع اگر نہٕ سُہ تہِ ہیٚکہِ کٔرِتھ فبلسانه تیٚلہِ کٔرِنۍ کتھ تتھ خلاف بوٗلِنۍ, تیٚلہِ تبلیٖغس منٛز ؤنِنۍ پننِس, تقریٖرس منٛز ؤنِنۍ پننِس, ہے پھلٲنۍ چیٖز ہسا چھِ أسۍ غلط کران. فإن لم يستطع اگر وۄنۍ تیٖژاہ ایٖمان کمزور آسہِ کہِ سُہ ہیٚکہِ نہٕ دِلہٕ سۭتۍ تہِ سُہ ہیٚکہِ نہٕ زبٲنۍ سۭتۍ تہِ یہِ اَمِچ مُخالفت کٔرِتھ, فبقلبه تیٚلہِ کٔرِنۍ سا سُہ پننہِ دِلہٕ سۭتۍ اَتھ, یہِ زٲنِن سُہ ناگوار, یہِ زٲنِن سُہ ناپسنٛدیٖدہ عمل اور اَتھ سۭتۍ تھٲیِن بوگُز پننہِ دِلہٕ سۭتۍ. وذلك أضعف الإيمان, تہٕ یہِ چھُ ساروی کھۄتہٕ کمزور تریٖن ایٖمانُک شاخ, یہِ چھُ ساروی کھۄتہٕ کمزور تریٖن ایٖمان. یعنی اَتھ حدیٖث شریٖفس منٛز تہِ فرموو اَسہِ نبی صلی اللہ علیہ وسلمو کہِ عمل چھِ ایٖمانس منٛز دٲخل, زُبان چھِ ایٖمانس منٛز دٲخل, تہٕ یِتھٕے پٲٹھۍ چھُ دِل تہِ ایٖمانس منٛز دٲخل. تہٕ یِم دۄنوَے حدیٖث چھِ, یہِ چھُ صاحبِ کِتاب وَنان دَپان فدل الحدیثان على ان الإيمان يكون بالقلب واللسان والجوارح. چوٗنٛکہِ یِمن دۄنوٕنی حدیٖث شریٖفن منٛز چھُ اَسہِ رہنُمٲیی میلان کہِ ایٖمان یُس چھُ, ایٖمان چھُ دِلہٕ سۭتۍ تہِ, ایٖمان چھُ زبٲنۍ سۭتۍ تہِ, ایٖمان چھُ اعضاہو سۭتۍ تہِ مانُن. یعنی ایٖمانس چھِ وَنان تیٚلہِ ایٖمان ییٚلہِ کٲنٛسہِ شخصس دِل تہٕ زبان آسہِ کُنُے, بیٚیہِ آسٮ۪س عمل تتھ مُطابق.
اوے ونیو اَسہِ اوترٕ یُس زن بایز گروپ چھُ اَسہِ تِمن ونیو مےٚ اوترٕ کہِ حسن بصری رحمۃ اللہ علیہ یِم چھِ سید التابعین چھِ یِم چھِ فرماوان لیس الایمان بالتحلی ولا بالتمنی ہے ایمان ہسا چھُنہٕ تحلی سۭتۍ کینٛہہ تحلی مطلب گوٚو کہِ اِنسان لاگہِ زیور اِنسان لاگہِ پلو اِنسان لاگہِ خوٗبصوٗرت لِباس اِنسان لاگہِ عالمانہ لِباس اِنسان لاگہِ مُسلمانن ہُنٛد لِباس ولا بتمنی تہٕ نہ چھُ ایمان تمنا سۭتۍ تمنا یعنی آرزوٗ تھاونہٕ سۭتۍ مثلاً کٲنٛسہِ چھُ تمنا بہٕ گوٚژھُس جنتس گژھُن کٲنٛسہِ شخصس چھُ یہِ آرزوٗ کہِ بہٕ گوٚژھُس جنتس گژھُن مےٚ گٔژھ شفاعت کَرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ تٔمِس تمنا مگر اَتھ سۭتۍ چھِ عمل ضروٗری تَوے چھِ فرماوان کہِ ولاکن ما وقر فی القلب وصدقته الاعمال دَپان ایمان ہسا چھُ یُس زن دِلس منٛز بِہِتھ آسہِ وصدقته الاعمال بیٚیہِ یتھ عمل تصدیٖق کرن یعنی یہِ چھُ حسن بصری فرماوان کہِ لیس الایمان بالتحلی ولا بالتمنی نہ چھُ ایمان لِباسہٕ سۭتۍ نہ چھُ ایمان کتھو سۭتۍ نہ چھُ ایمان بلکہِ چھُ ایمان یُس دِلس منٛز جاگوزیٖن گژھِ تہٕ بیٚیہِ یتھ عمل تصدیٖق کرن یعنی برابر آسہِ عمل تٔمِس تتھ برابر یعنی وۄنۍ آو اَسہِ خُلاصہٕ اَتھِ یہِ کہِ ایمانس منٛز چھُ زٮ۪و دِل تہٕ عمل یِم گژھن ترٛنوَے مُوافِق آسٕنۍ زٮ۪و یہِ زٮ۪و وَنہِ تہِ گژھِ دِلس منٛز تہِ آسُن یہِ دِلس منٛز تہِ زیٚوِ پٮ۪ٹھ آسہِ تہِ گژھِ عملہِ سۭتۍ تہِ اَسہِ ثٲبِت گژھُن تہٕ سُہ گژھو أسۍ ثٲبِت دیُن کٔرِتھ کہِ برابر چھُ اَسہِ ایمان اَتھ پٮ۪ٹھ والدلیٖل علی ذالِکَ الایمان قولُہ تعالیٰ والدلیٖل علی ذالِکَ الایمان یعنی اَتھ ایمانس پٮ۪ٹھ یُس اَسہِ وۄنۍ ایمانٕچ تصدیٖق ایمانٕچ تعریٖف اَتھ پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد یہِ قول تہِ دلالت کران وَإِذَا تُلِیَتْ عَلَیْہِمْ آیاتُہُ زادتہُم ایٖمانا یعنی اَسہِ ووٚن کہِ ایمان ہسا چھُ اعمالِ صالحہ سۭتۍ بڑان تہٕ ایمان چھُ گۄناہ گٲری سۭتۍ نافرمٲنی سۭتۍ گژھان تہٕ یہِ آیت چھِ یۄس زن سورہ انفالٕچ آیت چھِ آیت نمبر 2 کہِ اہلِ ایمان یِم چھِ تِمن پٮ۪ٹھ ییٚلہِ آیات تہِ بینات پرنہٕ چھِ یِوان تِلاوت چھِ یِوان کرنہٕ تِمن چھُ ایمانس منٛز زیادتی گژھان اَمیُک مطلب گوٚو ایمانس منٛز چھِ زیادتی گژھان تہٕ بیٚیہِ چھِ کمی تہِ گژھان یہِ سبق وَنیو اَسہِ اوترٕ تہٕ اَتھ سبقس کٔرِو تُہۍ آز بیٚیہِ رِپیٖٹ اِنشاء اللہ یِم زن بایِز گرُپ چھِ تِمن ووٚن مےٚ یہِ سبق مگر یِم زن گٔرلٕز چھِ تِمن وَنیو نہٕ مےٚ یہِ سبق کینٛہہ تہٕ تِم کرن اَتھ سبقس کُنتھ تِم دِن اَتھ کُن توجہ تہٕ مٔزیٖد یِم تہِ تفصیٖلات آسن تِم گژھن اِنشاء اللہ فِزِکٔلی کلاسس منٛز والسلام علیکم ورحمتہ اللہ وبرکاتہ